السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين، ونسأل الله جل وعلا أن نكون منهم ومعهم يا رب العالمين. ابتداہس اندر چھِ أسۍ اللہ تعالیٰ ہس کُن سٮ۪ٹھاہ حمد شُکر بجا انان کہِ یا رب، تُہنٛدِ فضلہٕ سۭتۍ، کرمہٕ سۭتۍ، عنایتہٕ سۭتۍ، اور تمہِ پتہٕ مسجد پاک شِرپوٗر یِہنٛدِ وساطت چھِ أسۍ سٲری پانہٕ ؤنۍ یِکوَٹَے گٔژھِتھ انتہٲیی زیادٕ مستفید سپدان۔ پرٛٮ۪تھ دۄہ تہِ، پرٛٮ۪تھ ہفتہٕ تہِ، اور پرٛٮ۪تھ ؤری تہِ، الحمدللہ۔ یعنی ییٚمہِ اندازٕ رحمت چہِ واوٕ چھِ آسان، تَمہِ اندازٕ چھُ یورٕ خٲرچہِ ناوٕ تہِ یِوان ترٛاونہٕ، چاہے سُہ درس دروس چھُ آسان، یِم باقٕے سٲنۍ اساتذہ تہِ چھِ یِوان یور، ماشاء اللہ، وقتاً فوقتاً، یِہنٛدیو دروسو سۭتۍ أسۍ مستفید چھِ سپدان، جزاہم اللہ خیرا۔ اور یِمن منتظمینن، یتھ مسجد پاک کٮ۪ن انتظام و انصرام چلاون والٮ۪ن، قولی طور تہِ، ظٲہری طور تہِ، فعلی طور تہِ، بدنی طور تہِ، واللہ چھِ یِم ہر لحاظٕکۍ شُکریہٕکۍ مستحق۔ اللہ تعالیٰ تھٲیِن یِہٕنٛز یہِ کاوِش، یِہُنٛد یہِ تقدو پننِس دربارس اندر قبول، اور ونن وٲلۍ سُنٛد، بوزن والٮ۪ن ہُنٛد تہِ تھٲیِن یا پنُن سون رب العالمین پننہِ دربار یہِ قبول اور یہِ بنٲیِن سانہِ خٲطرٕ توشے آخرت۔ اور ماشاء اللہ، آز چھُ رمضان المبارکُک اسہِ گۄڈٕنیُک دۄہ، اور رمضان چھُ فعلاً یُس مردۃ الشیاطین فرمو رسول کریم صلی اللہ علیہ وسلم، وغلقت مردۃ الشیاطین، کہِ آز چھِ طوق یِوان کرنہٕ، بند یِوان کرنہٕ سلاسلن اندر، زنجیرن اندر بٔڑۍ شیاطین، یِم مردۃ الشیاطین چھِ آسان۔ اور سُے چھُ وجہ کہِ ماشاء اللہ لُکھ چھِ نمازن کُن، قرآن کِس تلاوتس کُن، قرآن کِس فہمس کُن، تدبرس کُن کران۔ یہِ چھِ الحمدللہ سعادت مندی۔ اللہ سبحانہ و تعالیٰ ہس کُن چھِ سٮ۪ٹھاہ شُکر کران۔ تھوڑا اگرے گۄڈے صفن اندر روزان نزدیٖک پہم، منتظمین چھِ تِم اشارٕ تہِ کران حض، تاکہِ یِنہٕ والٮ۪ن خٲطرٕ یا افطار خٲطرٕ روزِ ہا پتہٕ ٹھیٖک اَسہِ ماشاء اللہ مجلس۔ اور أسۍ چھِ بار بار تہِ یی ونان، یہِ چھُ سون شعار تہِ مُسلمانن ہُنٛد کہِ قرآن کریم ییٚتہِ اَمیُک تلاوت کرُن مجرداً حق چھُ، مگر سُہ چھُ اَمیُک سیکنڈری حق۔ اَمیُک یُس پرائمری حقوٗقو منٛز چھُ پرائمری حق، سُہ چھُ اَتھ پٮ۪ٹھ تدبر کرُن، تذکیر القرآن الکریم، یعنی یَتھ پٮ۪ٹھ تفکر کرُن، تدبر کرُن۔ یِم مجرداً چھِنہ تلاوت کران، دَپان، "مےٚ پٔرۍ پانٛژھ سپارٕ آز، ژور سپارٕ پٔرۍ مےٚ، مےٚ پٔرۍ ییٖتیٛاہ ورق، مےٚ پٔرۍ ٲٹھ بٔڑۍ بٔڑۍ سوٗرٕ دۄہَس مثلاً۔" تٔمِس دَپان، "ٹھیٖک ہسا، مگر ژےٚ سمجھتھا اَتھ کیٛاہ اوس لیکھِتھ؟" دَپان، "نہ، سمجھنٕچ چھَنہٕ مےٚ پریشٲنی ہیٚژمٕژ کِہیٖنۍ۔" اور تٔتھۍ مُتعلق چھُ رۄبَن کوٚرمُت بیان کہِ، "افلا یتدبرون القرآن ام علی قلوب اقفالها"۔ کیٛاہ یِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھا قُلُف لٔگمٕتۍ؟ "افلا یتدبرون القرآن"، کیٛاہ یِم چھِنہ قرآنس پٮ۪ٹھ تدبر کران کِہیٖنۍ؟ اور تدبر کرنُک معنی کیٛاہ چھُ؟ قرآنُک ترجم، قرآنُک معنی، قرآنُک مفہوم، اتھ اندر کم مسلہٕ مسائل چھِ نیران، رۄب کمیُک چھُ حُکم کران، ممانعت کمِچ چھِ کران۔ اور ماشاء اللہ، تلاوتس کُنہِ جایہِ ووٚن نہٕ اللہ تعالیٰ ہن، "افلا یقرؤون القرآن ام علی قلوب اقفالها"، لا، لا۔ "افلا یقرؤون القرآن، افلا یتلون القرآن"۔ کیٛاہ یِم چھِنہ تلاوت کران کِہیٖنۍ؟ یِم چھِنہ قرات کران قرآن کِہیٖنۍ؟ یہِ ووٚن نہٕ رۄبن۔ رۄبن دوٚپ، "افلا یتدبرون القرآن"۔ یِم چھِنہٕ تدبرٕے کران قرآنس پٮ۪ٹھ۔ اسہِ منٛز چھِ بعضے حفاظ قرآن آسان۔ أسۍ چھِ بار بار پننٮ۪ن محترمن، یِم اسہِ حفاظ چھِ آسان، جزاہم اللہ خیرا، کہِ گوٚبرو، طلاب العلمو، توٚتام چھُنہٕ قرآن حفظ کرُن کٕہٕنۍ فٲیدٕ، یوٚتتھ تام نہٕ قرآنس پٮ۪ٹھ کیٛاہ یی کرنہٕ، تدبر یی کرنہٕ۔ بلکہِ تدبر چھُ حفظ کھۄتہٕ اولویت تھاوان۔ اگرے کٲنٛسہِ کمٕے صوٗرتہٕ آسن یاد، مگر تدبر آسہِ نہٕ قرآنس پٮ۪ٹھ کران کِہیٖنۍ، أمِس چھُنہٕ فٲیدٕ مند قرآن شاید گژھن وول کِہیٖنۍ۔ اوے چھُ انشاءاللہ یُس یہِ مجلس چھِ، تدبر القرآن ؤنۍتوس یا مجلس تدبر القرآن، مجلس تذکیر القرآن، مجلس تفہیم القرآن، یہِ سورُے چھُ اَمہِ کِس معنس اندر کہِ أسۍ گوٚژھ قرآن ماشاء اللہ پانہٕ ؤنۍ فکرِ ترُن کہِ رۄب چھُ کیٛاہ اَسہِ آرڈر کران اور کَمہِ نِش چھِ أسۍ ممٲنیت کران۔ الحمدللہ، یُس از چھُ ماشاء اللہ مقرر آمُت کرنہٕ سورہ مبارکہ یِمن 10 دۄہن خٲطرٕ، سُہ چھُ سورۃ الفرقان۔ اور سورۃ الفرقان چھُ ترتیٖب سورہ مبارکہن ہٕنٛدِ لحاظہٕ 25ہِم سورہ مبارکہ۔ اور مشہوٗر یۄس اَسہِ ترتیٖب دِنہٕ چھِ آمژٕ، یۄس سپارن ہٕنٛز چھِ 30 سپارٕ بناونہٕ آمژٕ، ییٚمہِ برونٛہہ چھُ بیان آمُت کرنہٕ کہِ در وقتِ نبی صلی اللہ تعالیٰ علیہ وآلہ وسلم اوس نہٕ کٕہٕنۍ تہِ کانسیپٹ 30 سپارٕ، نیور۔ تتہِ اوس قرآن اور یہِ اوس 114 سورہ مبارکن پٮ۪ٹھ مشتمل، یہِ چھُ ییٚمہِ برونٛہہ آمُت بیان کرنہٕ، یہِ چھُ قرآن سۭتۍ البتہ ماشاء اللہ جُڑِتھ۔ پتہٕ اوس حضرت عثمان ذی النورین رضی اللہ تعالیٰ عنہ، عثمان بن عفان، تِم ییٚمہِ ساتہٕ خلافتس پٮ۪ٹھ ٲسۍ بِہِتھ، تمہِ برونٛہہ تہِ تہٕ دورِ خلافت تہِ اوس تِمن اکھ عادت اکھ، تِم ٲسۍ قرآنِ کریٖمس سۭتۍ انتہٲیی زیادٕ تلاوت کہِ لحاظہٕ، تدبر کہِ لحاظہٕ، مطلب، وقت دِوان۔ اور تِمو کوٚر قرآنِ مجیٖد، یُس تِمن نِش مصحف اوس، یِتھ پٲٹھۍ مثال، تِمو کٔر تتھن پننہِ حسابہٕ، وۄنۍ سمجھن خٲطرٕ، یہِ گٔے مثال ژٔنٛدٕروار، بوموار، بۄدوار، برٛٮ۪سوار، جمعہ، بٹوار تہٕ آتھوار۔ کوٚرُکھ کٔژَن دۄہَن منٛز تقسیٖم قرآن؟ ستن دۄہَن اندر۔ دوٚپُکھ، ستن دۄہَن اندر آسہٕ بہٕ یہِ قرآن مجیٖد مۄکلاوان۔ اور واریاہَس کالَس روٗد اکھ نہ یہِ اکھ انداز اکھ کہِ ییٖژہن گوٚو اکھ دۄہ، ییٖژہن گوٚو بیٛاکھ دۄہ، ستن دۄہَن مۄکلاوان۔ پتہٕ ییٚمہِ ساتہٕ حضرت عثمان رضی اللہ عنہ یِم دُنیا درٛاے، صحابن ہُنٛد دور تہِ ہیوٚتُن دۄہ کھۄتہٕ دۄہ انتہاہس واتُن۔ پتہٕ آیہِ نٔے لُکھ، یِم تابعون امہِ ساتہٕ موجوٗد ٲسۍ، اور تمہِ پتہٕ تبع تابعین۔ بہرحال تساہل، یعنی کسلٲنیت، تھوڑا، مطلب، تلاوتس اندر گٔے دۄہ کھۄتہٕ دۄہ لیزینس پٲدٕ، اور تِمو دوٚپ پتہٕ، ہتہٕ حض، أسۍ کرو وۄنۍ ستو جُزو بجایہِ، ستو اِکول حصو بجایہِ کرو أسۍ کٔژ حصہٕ؟ أسۍ تھاوو نہٕ ہفتس پٮ۪ٹھ وۄنۍ قرآن، أسۍ تھاوو کٔژن پٮ۪ٹھ؟ 30 پٮ۪ٹھ۔ اور تمہِ پتہٕ کٔرۍ تِمو 30، یہِ ہسا یہِ، اتھ پارٹس، دوٚپُکھ، ہے، فرسٹ تٲریٖخ، سیکنڈ تٲریٖخ تہٕ 30 یا 29 تٲریٖخن تام۔ تہٕ حالت چھِ توٚتتھ تام، اَسہِ تہِ کوٚر نہٕ تَمہِ پتہٕ یَتھ مزیٖد بیٚیہِ ایکسٹرا حصہٕ بٹایا کِہیٖنۍ۔ مےٚ باسان پَزِ کَرُن، 360 پَزن بَناوٕنۍ۔ کیٛازِ یِمن 30 پارن اگر أسۍ پننہِ حساب کرو نا، 300 تہٕ کٔژ حصہٕ؟ کیٛازِ أسۍ چھا پران حض؟ تِمو، تُہۍ وٕچھِو، تِم ٲسۍ پرٛٮ۪تھ دۄہ کم از کم نا زن تہِ تلاوت کہِ لحاظ اکھ پارٕ زن تہِ اینڈ کران۔ مگر اگرے مےٚ تُہۍ پرٛژھِو، مولوی صٲب، کر چھُ قرآن پوٚرمُت؟ دَپان، اوترٕ پٔتمہِ، یہِ ہسا یہِ ؤری، تہٕ وۄنۍ کھُل بیٚیہِ یہِ کہِ تۄہہِ ییٚتھی قرآنِ مجیٖد برونٛٹھ کَنہِ۔ باقٕے چھِنہٕ منٛزٕ اَسہِ پتہ روزان اَمہِ قرآنٕچ کِہیٖنۍ۔ تہٕ سانہِ حساب گوٚژھ، مطلب، ؤری ٹُو ؤری گوٚژھ اکھ اکھ پیجا، ڈۄڈ ڈۄڈ پیجا یُن پرنہٕ۔ یہِ تہِ چھُنہٕ سانہِ خٲطرٕ، مطلب، یہِ تہِ چھُ سانہِ خٲطرٕ بارِ گِران گژھان حض۔ تہٕ اَوَے چھُ تھوڑا اَتھ اندر اَسہِ، مطلب، یہِ چیٖز خیال کَرُن۔ یۄس ترتیٖب وۄنۍ تِمو چھَنہ سپارن دِژمٕژ، تَمہِ لحاظہٕ چھُ یہِ 18مہِ سپارِ اندر یہِ سورۃ الفرقان۔ تہٕ بہرحال سورہ نمبر چھُ یہِ 25 ترتیٖب کہِ لحاظہٕ، اور ٹوٹل یِم اَمِکۍ آیاتِ بینات چھِ، تِم چھِ 77، 77، اور یہِ چھُ سورۃ مکیہ، سورۃ مکیۃ۔ اور سورۃ المکیہ کتھ چھِ أسۍ ونان؟ نعم، یِم تہِ ہجرت کرنہٕ برونٛٹھ نٲزِل سپدیو رسول کریم علیہ الصلوۃ والسلامن پٮ۪ٹھ قرآن کریم، تتھ سٲرسٕے چھُ ناو وننہٕ یِوان، یعنی سُہ چھُ مکی، تِم سورت مبارکہ۔ پتہٕ تِم مکہ پاکس منٛز نٲزِل گیا، تِم طائفس اندر نٲزِل گیا۔ لفظ یُس قبل الہجرہ ییٚتٮ۪ن تہِ اوس رسول پاک صلی اللہ علیہ وسلم تتٮ۪ن، تتھ سٲرسٕے چھُ اجتماعی طور یِوان وننہٕ السور المکیۃ، نعم، اور یہ مکی سورہ مبارکہ۔ اور وما انزل على نبينا محمد صلی اللہ علیہ وسلم بعد الہجرہ۔ یہِ کینٛژھا تِمن پٮ۪ٹھ کتہِ گوٚو نٲزِل؟ ہجرت کرنہٕ پتہٕ۔ چاہے سُہ پتہٕ مدینسٕے اندر گوٚوا نٲزِل، سُہ تبوکس اندر گوٚوا نٲزِل، سُہ بدرس اندر گوٚوا نٲزِل، ہجرت پتہٕ یہِ کینٛژھا نٲزِل گوٚو، تتھ سٲرسٕے آو ناو تھاونہٕ السور المدنیہ۔ نعم۔ اور ایون اگرے کانٛہہ، مطلب، مکہ شریفس منٛز تہِ آسہِ نا، مثال وُنۍ زن گوٚو حجس دوران مدینہ ہجرت کرنہٕ پتہٕ مکہ شریف منٛز نٲزِل، مگر تتھ تہِ چھُ کتھ سۭتۍ جُڑِتھ ناو؟ مدنیہ۔ امہِ موٗجوٗب کیٛازِ یہِ ہسا چھُ ہجرت پتہٕ گوٚمُت ناو۔ نعم۔ بہرحال، سورۃ الفرقان، اللہ تعالیٰ ہن کٔر ابتدٲیی اَمِچن، تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ ابتداہس منٛز روٗد تعوذ پرنَے، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ چونکہ فرقان، یہِ چھُ علی وزن فعلان، اور یِتھ پٲٹھۍ چھِنہٕ وَنان قرآن، یِتھے پٲٹھۍ چھُ اَتھ تہِ وزن فرقان۔ اور قرآن چھُ قرات اندر درٛامُت، یُس بار بار مبالغہٕ کہِ لحاظہٕ تلاوت کرنُک یہِ سا یہِ کتاب چھِ قرآن، یۄس بار بار پرنہٕ چھِ یِوان۔ اور أتھۍ وزنس پٮ۪ٹھ چھُ فرقان، یعنی سٮ۪ٹھاہ فرق کرن واجِنۍ کتاب۔ اور فرق کتھ چھِ کران؟ یفرق القرآن فی الاضداد، ضدس۔ حق کیٛاہ چھُ، باطل کیٛاہ چھُ۔ اور سرفہرست حق التوحید کیٛاہ چھُ اور الشرک کیٛاہ چھُ۔ سنہ سُہ کیٛاہ چھُ، یتھ أسۍ سنت چھِ ونان، اور بدعات و خرافات کیٛاہ چھُ، پوٚز کیٛاہ چھُ، اپُز کیٛاہ چھُ۔ یہِ سٲرٕے فرق چھِ، حلال کیٛاہ چھُ کھٮ۪نہٕ کہِ لحاظہٕ، چٮ۪نہٕ کہِ لحاظہٕ، وٕچھنہٕ، پرنہٕ، بوزنہٕ کہِ لحاظہٕ، اور حرام کیٛاہ چھُ، تمِچ تفریق بٲزی تہِ کٔر اللہ سبحانہ و تعالیٰ ہن۔ اور توے آو یتھ قرآنس اکھ ناو دِنہٕ الفرقان تہِ۔ نعم۔ اور امام قرطبی رحمہ اللہ چھُ قرآن کریم کِس اتھ سورہ مبارکہ کِس اجمالی موضوعس متعلق بیان کران۔ یہِ چھُ بیٚیہِ تھاوُن یاد، کانٛہہ دَپہِ حض فعلاً کہِ یُس سُہ وَنہِ امام قرطبی، أسۍ کیٛازِ مانو تہِ؟ أسۍ بھیا، اگر سُہ گَرُک وَنہِ ہا، أسۍ مانہو نہٕ کِہیٖنۍ۔ کیٛازِ ییٚلہِ أسۍ یہِ تلاوت کران چھِ سورہ مبارکہ، أسۍ چھِ تَتھ منٛز پَتہٕ یی لَبان۔ تی کوٚر بیان امام قرطبیَن کہِ اَتھ اندر ہسا چھُ أمِس سورہ مبارکُک موضوع، مقصود، سُہ چھُ ذکر موضوع عظم القرآن، ییٚمہِ قرآن کریٖمٕچ عظمت آیہِ یتھ سورہ مبارکس اندر بیان کرنہٕ، اور سۭتۍ وذکر مطاعن الکفار فی النبوة صلی اللہ علیہ وسلم والرد علی مقالاتہم وجہالاتہم۔ اور بیٚیہِ آو یتھ سورہ مبارکس اندر یِم طعن و تشنیع کفار مکہ ہو، قریش مکہ ہو، رسول کریم علیہ الصلوۃ والسلامس متعلق بیان کٔرۍ، بدرد ؤنِکھ، مختلف قسمٕکۍ ناو دِتِکھ، اور تٔتھۍ چھُ رد کوٚرمُت جل وعلا سبحانہ و تعالیٰ ہن یتھ سورہ مبارکس اندر۔ اگرچہ امہِ ورٲے واریاہن سورہ مبارکن منٛز چھُ آمُت کرنہٕ، مگر وٕنکیٚس چھِ أسۍ الفرقانٕچ کتھ چلان، اور یتھ اندر چھُ رد آمُت کرنہٕ مشرکین مکہ بالخصوص، اور یہِ کیٛاہ سا تِمو مقالات، یعنی اقوال ؤنۍ رسول رحمت صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ نبوتس خلاف، اور یۄس تِمو پنٕنۍ جہالت ہٲو، بد سونچ وچار ہوو، سُہ تہِ چھُ یتھ اندر آمُت مینشن کرنہٕ۔ اور ابتدا چھُ رب کران بیان، تبارک الذی نزل الفرقان علی عبدہ۔ برکت وول چھُ، یعنی سٮ۪ٹھاہ کثرت سان چھُ سُہ رب برکت وول، ییٚمۍ ربن نزل الفرقان علی عبدہ، ییٚمۍ نٲزِل کوٚر یہِ قرآن کریم۔ اور نزل، اگرچہ اتھ چھِ ونان الفعل الثلاثی مزید بحرف واحد، اور نزلہس منٛز چھُ بیٛاکھ اکھ مبالغہٕ خٲطرٕ چھُ یِوان استعمال کرنہٕ، یعنی نزل، یعنی پیٖنتہِ پیٖنتہِ، رژھِ رژھِ، یعنی سورُے آو نہٕ یہِ یکبستہٕ رسول پاکن پٮ۪ٹھ نٲزِل کرنہٕ کینٛہہ صلی اللہ علیہ وسلم۔ اور نزلہ چھُ ییٚتہِ آسان چھُ یہِ، سُہ چھُ، مطلب، یتھ منٛز فاعل تہٕ مفعول، یتھ أسۍ ونان چھِ، یہِ چھُ فعلی، شاباش، فعلی متعدی، نزل۔ پتہٕ چھُ ضروٗری کیٛاہ کوٚرُن نٲزِل؟ سُہ حض کوٚرُن القرآن نٲزِل۔ اور تتہِ چھُ امیُک معنی تہِ تعدد خٲطرٕ چھُ استعمال گژھان، تتہِ چھُ استعمال گژھان مبالغہٕ خٲطرٕ تہِ، اور بیٚیہِ رژھِ رژھِ خٲطرٕ تہِ، کہِ رژھِ رژھِ کوٚر یہِ قرآن کریم رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ اللہ تعالیٰ نٲزِل۔ اور ییٚتٮ۪ن کوٚر ربن بیان علی عبدہ، پننِس بندس پٮ۪ٹھ۔ امہِ برونٛہہ چھِ أسۍ وٕچھان یِم سورہ مبارکہ، سبحان الذی اسریٰ بعبدہ، یا سورۃ الکہف چھُ یہِ اکھ سورہ بنی اسرائیل، الحمد للہ الذی انزل الکتاب علی عبدہ۔ یعنی ییٚتٮ۪ن کوٚر اللہ تعالیٰ ہن اظہار کہِ یُس یہِ محمد صلی اللہ علیہ وسلم چھُ، یہِ چھُ میون بندٕ۔ یِتھ پٲٹھۍ سٲری چھِ أمۍ سٕنٛدۍ بندٕ، اور خالق چھُ الصمد اللہ سبحانہ و تعالیٰ، اور بندٕ چھِ سٲری محتاج کٔمِس کُن؟ اللہ سبحانہ وتعالیٰ کُن۔ اور ییٚتٮ۪ن آو اشارٕ کرنہٕ عبودیتُک، کہِ یُس یہِ محمد صلی اللہ علیہ وسلم چھُ، یہِ چھُ بندٕ میون، یہِ چھُنہٕ مےٚ شریٖک کُنہِ قٕسمُک، نہ ربوبیتس منٛز، نہ الوہیتس منٛز، نہ اسماء و صفاتن اندر۔ اور بابرکت چھُ سُہ رۄب، ییٚمۍ پننِس بندس پٮ۪ٹھ نٲزِل کوٚر یہِ قرآن کریم، یہِ فرقان، لیکون للعالمین نذیرا، تاکہِ یہِ بنہِ عالمین۔ اتہِ چھُ سوال، لیکون، اتھ منٛز یہِ چھُنہ ضمیر چھُپِتھ ہُوَ، یعنی لیکون مفہوم چھُ ہُوَ، تاکہِ یہِ بنہِ، کُس بنہِ؟ اور مفسرو ووٚن، یہِ ہسا چھُ قرآنس کُن۔ تیٚلہِ تہِ چھُ صحیح، قرآن چھُ بذات خود نذیر، یعنی ڈراون واجِنۍ، وارننگ دِنہٕ واجِنۍ کِتاب، کہِ یِم کامہِ کٔرۍزیو نہٕ کِہیٖنۍ۔ اور یکون ؤنِتھ چھُ مراد تقدیرہ ہُوَ، یعنی یہِ کُس چھُ؟ یہِ چھُ حضرت نبی کریم صلی اللہ علیہ وسلم۔ یہِ ہیٚکہِ ٲسِتھ قرآن تہِ اور یہِ ہیٚکہِ ٲسِتھ محمد صلی اللہ علیہ وسلم، کہِ یہِ ہسا آو لوٗکن ہٕنٛدِ خٲطرٕ بناونہٕ، کیٛاہ؟ عالمن ہٕنٛدِ خٲطرٕ، نہ کہِ لیکون لأہل مکۃ نذیرا، لا، لیکون للعرب او لأہل العرب نذیرا، کہِ یہِ عربہٕ کٮ۪ن لوٗکن کُن کھوژناون وول بناونہٕ، not that. تیٚلہِ کٕمن کُن چھُ رسول کریم؟ للعالمین۔ اوے چھُ یہِ اکھ خصوٗصی رسول کریم علیہ الصلوۃ والسلامس صفت باقیو انبیاہو تہٕ باقیو رسولو نسبت۔ یہِ چھَنہٕ کٲنٛسہِ یہِ صفت سوائے أکِس سٲنِس سردارس حضرت نبی کریم صلی اللہ علیہ وسلم۔ کیٛاہ؟ کہِ یِم آیہِ نہٕ مرسل کرنہٕ، یِم آیہِ نہٕ مبعوث کرنہٕ کُنہِ مخصوٗص علاقس کُن کینٛہہ۔ یِتھ پٲٹھۍ موسیٰ علیہ الصلوۃ والسلام اوس مخصوٗص بنو اسرائیلن خٲطرٕ، عیسیٰ علیہ الصلوۃ والسلام اوس مخصوٗص بنو اسرائیلن خٲطرٕ، اور حضرت داؤد اوس مخصوٗص بنو اسرائیلن خٲطرٕ، حضرت ہود علیہ الصلوۃ والسلام اوس، اور حضرت یہِ سا یہِ صالح علیہ الصلوۃ والسلام اوس ثمود خٲطرٕ مخصوٗص۔ ہود علیہ الصلوۃ والسلام اوس پننِس علاقے، یِمن أسۍ وَنان چھِ اصحاب الاحقاف، تِہنٛدِ خٲطرٕ اوس مخصوٗص۔ بٹ اَکوے پیغمبر چھُ، سُہ چھُ نبی کریم صلی اللہ علیہ وسلم للعالمین، پوٗرٕ عالمہٕ خٲطرٕ۔ اور عالم کتھ چھِ أسۍ وَنان؟ ما سوى اللہ العالم۔ یہِ تہِ کینٛژھا اللہ جل وعلا سٕنٛدِ ذاتِ مبارکہٕ ورٲے چھُ، تہِ سورُے چھُ عالم۔ اور چونکہ تِمن عالمن اندر چھِ زٕ مخصوٗص مخلوقات، یِمن أسۍ وَنان چھِ الثقلان، الثقلان۔ توے چھِ پتہٕ بعضی وَنان، یعنی ثقل، ثقیل چھِ وَنان گوٚبِس، اور الثقلان گٔے وۄنۍ زٕ گوٚبۍ۔ اور زٕ گوٚبۍ مخلوقات کٕم چھِ؟ جِن تہٕ اِنسان، ثقلان۔ اوے چھِ بعضی وَنان نبی کریم صلی اللہ علیہ وسلمس وَننہٕ نبی الثقلین، دۄن گوٚبٮ۪ن مخلوقاتن ہُنٛد نبی۔ رسول الثقلین، سید الثقلین، دۄن ثقلینن ہُنٛد سردار حضرت نبی مختار محمد بن عبداللہ صلی اللہ علیہ وسلم۔ اور چونکہ جِن تہٕ اِنسان چھِ مخصوٗص تِم زٕ مخلوق، یِمو رۄبہٕ سٕنٛز نافرمٲنی کٔر اور یِمو فطرتس پننِس خلاف کوٚر۔ کانٛہہ جانور وٕچھِو نہٕ تُہۍ فطرتس پننِس خلاف کران، نیور۔ کانٛہہ جانور چھُنہٕ سُہ یُس یتھ فطرتس پٮ۪ٹھ سُہ بناونہٕ آو، تتھ فطرتس چھُنہٕ سُہ خلاف کران، کٕہٕنۍ چھُنہٕ کران۔ الا جِن چھِ، یِمو اسہِ برونٛہہ گۄڈٕنیتھ یہِ ہسا یہِ خلاف کوٚر فطرتس پننِس، اور بیٚیہِ چھُ انسان، یِمو غلط کوٚر۔ اور اوے فرمو رسول کریم صلی اللہ علیہ وسلم پننِس فضلس اندر، فضلت علی الانبیاء بست۔ فرمووُکھ، مےٚ آو باقی انبیاہن مدِ مقابل شٮ۪ن چیٖزو سۭتۍ فضیلت دِنہٕ۔ اور گۄڈٕنیُک کیٛاہ فرمووُکھ؟ اعطیت جوامع الکلم۔ یعنی باقی پیغمبر ٲسۍ نہٕ تمام رویہِ زمین کٮ۪ن لوٗکن خٲطرٕ، تمام جِنن تہٕ انسانن خٲطرٕ رسول آمٕتۍ بناونہٕ کینٛہہ، تِم ٲسۍ مخصوٗص علاقہٕ خٲطرٕ۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، باقی انبیاہن تہٕ باقی رسولن مدِ مقابل آیہِ مےٚ شےٚ چیٖزو ہٕنٛدِ ذٔریعہٕ کیٛاہ دِنہٕ؟ فضیلت، افضلیت۔ یعنی یِم شےٚ چیٖز ٲسۍ نہٕ سٲبقہٕ رسولن تہٕ سٲبقہٕ انبیاہن آسان کِہیٖنۍ۔ تتھ منٛز کیٛاہ چھُ اکھ؟ اعطیت جوامع الکلم۔ جوامع الکلم۔ مےٚ آو کلمُک جوامع عطا کرنہٕ۔ تہِ کیٛاہ معنی گوٚو؟ یعنی الفاظ قلیل، الفاظ قلیلہ ومعنى ومفهومه کثیر۔ یعنی رسول کریم صلی اللہ علیہ وسلم ٲسۍ لۄکٹہِ کینٛہہ کتھٕ ونان، تِم ٲسۍ آسان کٔژن تام جملن پٮ۪ٹھ تِہنٛدۍ قولِ مبارک مشتمل۔ مگر معنی اوس آسان یتھ نہٕ کتابن ہٕنٛز کتاب۔ أسۍ چھِ وٕچھان وٕنکیٚس احادیث مبارک رسول پاک ہٕنٛدۍ۔ بعضے چھُ اکھ حدیث مبارک یتھ شٮ۪ن شٮ۪ن ستن ستن مجلدن پٮ۪ٹھ چھُ شرح کران محدثین، اور گژھان تہِ چھُ ماشاءاللہ، کیازِ لۄکٕٹٮ۪ن الفاظن منٛز چھُ انسان سُنٛد سورُے بعضے نچوڑ آسان۔ تِمو فرموو، "انما الاعمال بالنیات۔" ماشاءاللہ، الفاظ چھِ یِم، مطلب، ابتداہس منٛز ترٛٮ۪ن پٮ۪ٹھ مشتمل، "انما الاعمال بالنیات"، مگر میٖنِنگ کۭژاہ چھس؟ سٲرٕے انسٲنیت چھِ أتھۍ منٛز گژھان، یہِ ژٕ عمل چھُکھ کران، یہِ چھُ نیتس پٮ۪ٹھ دارمدار۔ مۄکلیو، وۄنۍ چھُنہٕ مزید کٲنٛسہِ۔ سبحان، "من حسن اسلام المرء ترکہ ما لا یعنیہ۔" بہتریٖن أکِس مُسلمان سٕنٛز شکل و صوٗرت مُسلمان آسہِ یہِ کہِ تَتھ منٛز آسہِ نہٕ ٹانٛگٕے اَڑاوُن، یَتھ منٛز نہٕ تٔمِس ٹانٛگ اَڑاونٕچ ضروٗرتٕے آسہِ۔ مطلب، تِمن حرام کامٮ۪ن کُن آسہِ نہٕ خطوہ ژھانٛڈنٕچ کوٗشِشٕے کران، یِم رۄبن مطلقاً گۄڈَے چھِ تھٲومٕتۍ کیٛاہ کٔرِتھ؟ حرام کٔرِتھ۔ توتہِ زورٕ ہتھ حض کینٛہہ ما نیرٮ۪س دوٗنہٕ ساتھ، کانٛہہ مُفتی صٲب ما دِیَس، کانٛہہ مولوی صٲب ما دِیہِ، دَپہِ ہتھ حض تانۍ گژھِ رٮ۪تس کھنٛڈس ژےٚ حلالہِ، پتہٕ بوزکھ۔ نہ، ییٚتٮ۪ن یہِ رۄبن مطلقاً حرام کوٚر، تتھ گژھِ نہٕ ٹانٛگ اڑاوٕنۍ ضروٗرت حض، بہٕ کرٕ کُنہِ نتہٕ کُنہِ قٕسمٕچ اتھ اندر نہ سُہ پننہِ خٲطرٕ حلال بناونٕچ کوٗشِش نٮ۪بر۔ اور فرموو نبی کریم صلی اللہ علیہ وسلمو، بہٕ چھُس کلام کران مختصر، مگر معنی کیٛاہ چھُ آسان؟ واریاہ زیادٕ۔ "اعطیت جوامع الکلم۔" اور فرمووُکھ، "ونصرت بالرعب۔" مےٚ آیہِ دِنہٕ مدد تہٕ نصرت آیہِ مےٚ دِنہٕ رعب دابہٕ سۭتۍ۔ کیٛاہ مراد گوٚو؟ کفار مکہ ٲسۍ، یہود ٲسۍ، نصران ٲسۍ، یِمو تہِ رسول کریم صلی اللہ علیہ وسلم سۭتۍ پنٛگہٕ نیوٗ، یعنی تٔمِس خلاف لجکھ ژۄیہِ کرنہِ۔ رسول اللہ صلی اللہ علیہ وسلمو کٔر نا یہودن سۭتۍ تہِ، بنو نضیر ٲسۍ، بنو قینقاع ٲسۍ، بنو قریظہ ٲسۍ مدینس اندر، تِمن سۭتۍ تہِ گوٚو نا اختلافات پٲدٕ۔ تِموٕے کٔر غلطی اورٕ، یا نصرانی ٲسۍ بسان کتہِ؟ روٗمٕکۍ، یِم یوٚت رسول صلی اللہ علیہ وسلم تبوک خٲطرٕ گٔے، تِم درٛایے تورے، رسول صلی اللہ علیہ وسلم، تِمن چھُنہٕ تورٕ نیرنُے، أسۍ نیرو یورے یُتھ تِمن زنٛگن ہٲبتھ بیٚہہِ۔ یورے گوٚو رسول اللہ صلی اللہ علیہ وسلم، ییٚتٮ۪ن 70,000، 80,000، لچھ فوج اوس جمع۔ اے، پٔکۍ سا یورے گژھو۔ یعنی ہُمو ییٚلہِ بوٗز، ہے، تِم درٛایہِ اَسہِ یوٗرۍ، تِمو دوٚپ، ہے، یوٚتَتھ تام نہٕ تِمن زنٛگن منٛز پاور چھُ، توٚتام تہِ ہنٛگہٕ تہٕ منٛگہٕ نیرنا۔ اور مشرکین ٲسۍ دَپان، ہے، تَتہِ چھُنا محمد صلی اللہ علیہ وسلم پانہٕ تہِ، أسۍ کیٛاہ کَرو؟ یعنی رعب اوس آسان کفارن، مشرکینن، یہودن، نصرانن کُن، بالخصوص رسول کریم صلی اللہ علیہ وسلم سُنٛد، اور بالعموم ایمان والٮ۪ن۔ ہے، تِم چھِ مُسلمان تَتہِ، تَتہِ چھِ تِم یہِ ہسا یہِ انصار، تَتہِ چھِ مہاجر۔ یعنی کفارن اوس گۄڈَے پیوٚن ہیبت نبی کریم صلی اللہ علیہ وسلم سُنٛد۔ اور سُہ چھُ اجمالی طور مُسلمانن ہُنٛد تہِ الحمدللہ کفارن دِلس ہیبت بِہتٕے، تَتھ چھُ، سُہ چھُ واضح تہٕ صراحت۔ اور ترٛیٚیِم، وَأُحِلَّتْ لِيَ الْغَنَائِمُ، یۄس مےٚ فضیلت آیہِ دِنہٕ باقی انبیاہن پٮ۪ٹھ، مےٚ پٮ۪ٹھ آیہِ مالِ غنیمت کرنہٕ حلال۔ سٲبقہٕ زمانس منٛز اوس پانہٕ کینٛہہ گژھِ ہا اُکا دُکا پانہٕ ؤنۍ، پتہٕ یہِ چھُ أمۍ سُنٛد، ییٚمۍ سُنٛد چھُ تہٕ نی واپس۔ مگر یتھ اُمتس اندر یہِ کینٛژھا، مطلب، بدرس اندر، احدس اندر، حنینس اندر وغیرہا من الغزوات، ییٚمہِ ساتہٕ مُسلمانن تہٕ غٲر مُسلمانن درمیان مُدبیڑ گٔے، الحمدللہ، ایمان والیو ہٲو سرفرٲزی رۄب سٕنٛدِ فضلہٕ سۭتۍ۔ پتہٕ یہِ کُفارن پیوٚو کینٛژھا، یِم تہِ جہاد گٔے، یِم تہِ غزوات گٔے، یہِ کینٛژھا کُفارن پیوٚو، نقد و جنس، لایو سٹاک یا ڈیڈ سٹاک، یہِ سورُے کٔژ ملکیت ٲس؟ یہِ ٲس مُسلمانن ہٕنٛز۔ اور نیٖرِو سا، یہِ کرو استعمال پانہٕ ؤنۍ۔ سبحان اللہ، یہِ کوٚر حلال، یہِ غنیمت، مالِ غنیمت اللہ تعالیٰ ہن حضرت نبی کریم صلی اللہ علیہ وسلم اُمتس پٮ۪ٹھ۔ اور ژوٗرِم، وَجُعِلَتْ لِيَ الْأَرْضُ مَسْجِدًا وَطُهُورًا۔ میانہِ خٲطرٕ آیہِ زٔمیٖن بناونہٕ مسجد۔ سٲبقہٕ زمانس منٛز اوس تِم، یِم تِمن مخصوٗص معبد ٲسۍ آسان، یعنی عبادتٕکۍ جایہِ بناومژٕ یہوٗدن، نصرانن۔ تِمن ییٚلہِ عبادتُک وقت اوس واتان، تِمن کتہِ ٲسۍ پٮ۪وان عبادت کرٕنۍ؟ بالخصوٗص تِمنٕے جاین اندر۔ یا اڑیو ٲسۍ آسان پننی گرِ نیٚبرٕ کنہِ بنٲومٕتۍ، ہے، اَسہِ چھُ مخصوٗص پننہِ خٲطرٕ بنوومُت، یہِ ہسا چھُ صرف عبادت گاہٕے یوت۔ تِم تہِ ٲسۍ ہٮ۪کان تَتہِ عبادت کٔرِتھ۔ مگر مُسلمانس، ایمان والٮ۪ن، آخری اُمتس، اَسہِ کیٛاہ آو حُکُم کرنہٕ؟ اَسہِ آو دِنہٕ، ہے، چلو، تۄہہِ اگر نہٕ مسجد چھو نزدیٖک کِہیٖنۍ، تُہۍ چھِو سفرس، صحرا ٲسِن، یہِ ہسا یہِ وَتھ ٲسِن، کھاہ ٲسِن، نیٖرِو سا، کٔرِو سا تَتہِ نٮ۪ماز ادا۔ سانہِ خٲطرٕ چھِ سجدٕ گاہ آمٕژ بناونہٕ، زٔمیٖن ہُنٛد پرٛٮ۪تھ کانٛہہ ٹُکڑٕ یُس پاک و صاف آسہِ۔ اور وَطُهُورًا، بیٚیہِ آیہِ زٔمیٖن سانہِ خٲطرٕ پٲکی کرناون واجِنۍ چیٖز بناونہٕ۔ اور طہوٗر چھُ آسان مُراد الطاہر لذاتہ والمطہر لغیرہ۔ طہوٗرس چھِ صفت آسان الطاہر لذاتہ، یِتھ پٲٹھۍ أسۍ وَنان چھِ مثال، وٕنۍ چھُ آب، چھُنہٕ حظ آب آسان؟ آب کیٛاہ چھُ کران کٲم؟ آب چھا پانہٕ پاک کِنہٕ موٚکُر چھُ؟ پاک چھُ، گوٚو بذاتِ خود چھُ یہِ آب پاک۔ اچھا، اِنسانَس کرے یہِ موٚکُر کِنہٕ اِنسانَس کرے أمۍ سٕنٛز گنٛدگی صاف؟ اکھ چھُ یہِ آب پانہٕ تہِ پاک، بیٚیہِ چھُ بیٚیَن تہِ دِوان پٲکی کٔرِتھ۔ یِتھَے پٲٹھۍ چھِ میٚژِ تہِ آمٕژ یِہوٚے صفت تھاونہٕ۔ یہِ چھُ پانہٕ تہِ پاک اور بیٚیہِ چھُ بیٚیَن کران پٲکی۔ اَسہِ کران پٲکی کِتھ پٲٹھۍ؟ تیمم ییٚلہِ أسۍ چھِ کران، أسۍ کَمہِ سۭتۍ چھِ تیمم کران؟ خلاص، تَمہِ ساتہٕ چھُنہٕ طہوٗر سانہِ خٲطرٕ آسان۔ اکھ چھُ یہِ پانہٕ تہِ پاک، تیٚلی کرو أسۍ پاک چیٖز سۭتۍ۔ اور مےٚ اوس وضوٗ کرنٕے، اورٕ چھُنہٕ کُنہِ آبٕے، فار ایگزامپل، اور کرٕ بہٕ بسم اللہ، اور اَمہِ پتہٕ چھُس بہٕ کران پنُن یہِ ہسا یہِ تیمم۔ خلاص، گوٚو یہِ چھُ طہوٗر سانہِ خٲطرٕ مسجد۔ سٲبقہٕ زمانن منٛز اوس نہٕ تیمم ایلو آسان، تِمن دۄہن اوس نہٕ یہِ کانسیپٹ تِمن تھوٚومُت اللہ تعالیٰ ہن۔ اور پوٗنٛژِم کیٛاہ فرموو رسول پاک صلی اللہ علیہ وسلمو؟ "وَأُرْسِلْتُ إِلَى الْخَلْقِ كَافَّةً"۔ یُس ییٚتٮ۪ن یَتھ سۭتۍ أسۍ رَلان چھُ۔ اور بہٕ ہسا آوُس رسول بناونہٕ پوٗرٕ مخلوقاتن خٲطرٕ۔ جِن و اِنس، عرب و عجم، ایسٹ ویسٹ نارتھ ساوتھ، یُس تہِ کانٛہہ علاقہ چھُ، کانٛہہ دَپہِ حظ عرب پیننسولا، یہِ حظ اوس خبر کوٗتاہ دوٗر، انڈونیشیا، ملیشیا تہٕ یُس جاپان آسہِ ایسٹرن گۄڈٕنِچ کنٹری وَنان، تِمن تہِ چھا رسول اللہ صلی اللہ علیہ وسلم محمد صٲبنی وصیت، شریعت قبول کرٕنۍ؟ بالکل چھےٚ کرٕنۍ۔ اگرے کانٛہہ وٕنکیٚس یژھِ نا نصرٲنیت کِس 100% صحیح طریٖقس پٮ۪ٹھ، یہوٗدیت کِس یۄس موسیٰ صٲب ہٮ۪تھ آو، تٔتھۍ طریٖقس پٮ۪ٹھ، ابراہیمیت، حنیفیت یَس پٮ۪ٹھ ابراہیم صٲب آو، پتہٕ آسہِ وٕنکیٚس یہِ کانٛہہ سینٹ پٔرسنٹ تٔتھۍ پٮ۪ٹھ، مگر اَمہِ پتہٕ بوزِ ہے محمد صلی اللہ علیہ وسلم چھُ آمُت، تِہنٛز شریعت چھِ یِتھ پٲٹھۍ، پتہٕ زن کرِ سُہ مِن و عین صحیح پرٛٲنِس شریعتس پٮ۪ٹھ عبادت، طریٖقہٕ رۄبس اختیار، خلاص، تیٚلہِ تہِ یی نہٕ تٔمِس نِش یہِ قبول کرنہٕ۔ سۄ چھِ سٲرٕے، کیٛازِ سۄ گٔے ریووک، سۄ گٔے منسوخ۔ اور ناسخ کُس بنیو؟ ناسخ بنیو شریعتی محمدیہ صلی اللہ علیہ وسلم۔ یعنی قرآن چھُ ناسخ، فل قرآن چھُ ناسخ۔ کمہِ خٲطرٕ؟ تورات چھُ منسوخ، زبور چھُ منسوخ، انجیل چھُ منسوخ، صحف ابراہیم چھُ منسوخ۔ یِتھے پٲٹھۍ محمد صلی اللہ علیہ وسلم چھُ پانہٕ ناسخ بحیثیت شریعت کہِ لحاظہٕ، اور یِم تہِ سٲبقہٕ انبیاء چھِ، تِہنٛز سٲرٕے شریعت کیٛاہ گٔے؟ منسوخ۔ تِہُنٛد سیلبس یُس رۄبن تِمن اوس کوٚرمُت عطا، سُہ سورُے سیلبس گوٚو منسوخ، سُہ گوٚو کینسل۔ وۄنۍ آو نوٚو دِنہٕ شریعت اور فرمووُکھ، بہٕ آوُس پرٛٮ۪تھ مخلوقاتن خٲطرٕ رسول بنٲوِتھ سوزنہٕ اور نبی بنٲوِتھ سوزنہٕ۔ اور لاسٹٕچ یۄس فضیلت چھِ شیٚیِم، فرمووُکھ، "وختم بی النبوة او وختم بی النبیون"، مے پٮ۪ٹھ آیہِ نبوت ختم کرنہٕ۔ یعنی مےٚ پتہٕ یی نہٕ وۄنۍ کانٛہہ نبی۔ آز وٕچھِو تُہۍ، یتھ سٲنِس ہندوستانس منٛز چھُ اکھ درٛامُت شکیل حنیف، شیطان بچانا، یُس دپان ہے، سُہ ہسا چھُ ٲخری رسول تہٕ ٲخری نبی۔ منٛزٕ چھُ دپان، سُہ شوٹھ ہسا چھُ عیسیٰ، سُہ شوٹھ ہسا چھُ مہدی، مثلاً۔ اچھا، بیٚیہِ تہِ درٛاے کینٛہہ پتہٕ پتہٕ صٲب، یِم، یہِ ہسا یہِ، آز ٲسۍ أسۍ سوشل میٖڈیاہس پٮ۪ٹھ وٕچھان، تِم چھِ ونان، یہِ کیٛاہ؟ دپان، ہے، لا الہ الا اللہ۔ پتہٕ دپان، برونٛہہ کُن پَر، دپان، بس یہی کلمہ ہے چھُ تہٕ بہٕ چھُس بیٚیہِ ٲخری رسول۔ تُہۍ چھِو ہمت تہِ کیٛاہ چھِ یِمن شیاطیٖنن۔ اچھا، ریاض گوہر شاہی، یہِ چھُ بوٚڑ اکھ فتنہ وٕنکیٚس۔ کٔشیٖرِ منٛز چھِ تٔمِس فالوورز، اور یِم دپان، ہسا ریاض گوہر شاہی یُس اوس، سُہ ہسا اوس ٲخری نبی، ٲخری، مطلب، تٔمِس مُختٔلِف قٕسمٕکۍ تِم مہدی پہدی کیٛاہ تام، تٔمِس چھُ سُہ، کیٛاہ تٔمِس ناو، سُہ یوٗنُس گوہر شاہ، سُہ زیادٕ پَہم نا سُہ پرٛموٹ تٔمِس کران۔ یعنی یِم فرموو رسول اللہ صلی اللہ علیہ وسلمو، کہِ مےٚ 30ن ہُنٛد ناو ہیوٚت رسول پاک صلی اللہ علیہ وسلمو، یہِ نہ یہِ اظہار دوٚپُکھ 30 شیاطین، کذاب، دجال، یوٚتَتھ تام یِن، توٚتَتھ تام یی نہٕ، مطلب، قیامت کِہیٖنۍ۔ اور تِم چھِ آز کل تَمہِ قٕسمٕکۍ، تِم چھِ ہندوستانس منٛز تہِ، ہمسایہِ مُلکس منٛز تہِ، اور افریقہ کانٹِننٹس منٛز تہِ، یِمو اَمہِ قٕسمٕکۍ واریاہو دعویٰ کریاو کہِ تِم شوٹھ ہسا چھِ مہدی، حالانکہ اَسہِ چھُنہٕ مہدیَس اِنکار۔ یُس امام مہدی، یہِ ہسا یہِ رضی اللہ تعالیٰ عنہ یِنہٕ وول چھُ، ییٚمِس مُتعلق فرموو رسول کریم صلی اللہ علیہ وسلمو، سُہ آسہِ میانہِ عترت اندر، یعنی عترتی، سُہ آسہِ حضرت فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛدِ پُشتہٕ اندر۔ ماشاء اللہ، یعنی یِم تٔمِس حسن تہٕ حسین زٕ گوٚبرۍ ٲسۍ، تِموٕے منٛز آسہِ سُہ شاید حسن رضی اللہ عنہ سٕنٛدِس پُشتس سۭتۍ تعلق تھاوان، اور تِم یِن انشاءاللہ، اور تِہُنٛد یُس ناو چھُ، فرموو، سُہ آسہِ میٲنِس ناوس سۭتۍ رلان، اِوٕن تِہنٛز ولدیت تہِ آسہِ میٲنِس ولدیتس سۭتۍ رلان۔ شبیہن منٛز چھُ آمُت، تِہنٛز ماجہِ ہُنٛد ناو تہِ آسہِ، یِتھ پٲٹھۍ میانہِ ماجہِ ہُنٛد ناو اوس آمینہ، تِتھے پٲٹھۍ آسہِ رلان۔ بہرحال، یِم چیٖز چھِ یِم ٲخری، سبحان اللہ، وقتس اندر، ییٚمِس پتہٕ پتہٕ حضرت عیسیٰ تہِ پرِ جماعتس اندر نماز، سُہ چھُ یِنہٕ وول، اَسہِ چھُنہٕ تٔمِس انشاءاللہ انکار کِہیٖنۍ۔ مگر ییٚمہِ قٕسمہٕ بٕے چھُس عیسیٰ، بٕے چھُس مہدی، اور پتہٕ آسہِ نہٕ سۄ ریلیونس تٔمِس سۭتۍ کِہیٖنۍ رلان، تتھ چھِنہٕ أسۍ اقرار کران کِہیٖنۍ۔ اور سُہ کرِ نہٕ بیٚیہِ نبوتُک دعویٰ کینٛہہ۔ کُس؟ مہدی یُس یی انشاءاللہ، یُس مہدی حق چھُ، سُہ کرِ نہٕ نبوتُک دعویٰ کینٛہہ۔ سُہ آسہِ وَنان، "اشہد ان لا الہ الا اللہ و ان محمدا رسول اللہ صلی اللہ علیہ وسلم۔" البتہ اکھ ریفارمنگ اکھ گژھِ تٔمۍ سٕنٛدِ اتھس پٮ۪ٹھ، یِتھ پٲٹھۍ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم فرمو۔ پتہٕ چھِ صحیح مسلمٕچ روایت، اور یہِ حدیث نمبر اوس یہِ 523، یتھ اندر بیان آو کرنہٕ کہِ مےٚ چھِ فضیلت انبیاء کرامن پٮ۪ٹھ، باقی انبیاء کرامن پٮ۪ٹھ شیٚیو چیٖزو یۄس أسۍ بیان کٔر۔ بہرحال، یی چھُ کہِ تبارک الذی نزل الفرقان علی عبدہ لیکون للعالمین نذیرا۔ بابرکت چھُ سُہ رۄب، ییٚمۍ فرق کرن واجیٚنۍ کتاب نٲزِل کٔر پننِس بندس پٮ۪ٹھ، پننِس شریٖکس پٮ۪ٹھ نہٕ۔ جو بیٚیہِ چھُ، واللہ العظیم، قرآنُک اکھ اکھ لفظ چھُ اشارٕ کران لا الہ الا اللہ، اور قرآنُک اکھ اکھ لفظ چھُ اشارٕ کران محمد عبدہ، گۄڈٕنیتھ عبدہ و رسولہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ عبودیتُک تعلق تھاوان، تِم چھِ بندٕ، معبود چھُ بس حضرت اللہ جل وعلا۔ اور فرماو رب، الذي له ملك السماوات والأرض ولم يتخذ ولدا ولم يكن له شريك في الملك وخلق كل شيء فقدره تقديرا۔ لا الہ الا اللہ۔ دوٚیِم آیت چھِ، الذي، کٔمۍ رۄبن کوٚر یہِ قرآن نٲزِل؟ الذي له ملك السماوات والأرض، ییٚمہِ سٕنٛدِ خٲطرٕ آسمانن تہٕ زٔمیٖنن ہٕنٛز بادشاہت چھِ، ملکیت چھِ۔ ییٚلہِ یژھِ آسمانن اندر تغیر و تبدل کرُن، تیٚلہِ کرِ۔ ییٚلہِ یژھِ زٔمیٖن ہٕنٛدٮ۪ن کانٹِنٮ۪نٹن اندر تبدیلی کرٕنۍ، تیٚلہِ کرِ۔ آز ہیوٚتُن افریقہ کانٹِنٮ۪نٹ، تتھ ہیٚژٕن چھل اکھ دوٗر دوٗر گژھٕنۍ۔ تتھ چھِ واریاہ درار آسہِ تۄہہِ وٕچھمٕژ۔ سُہ چھُ کانٹِنٮ۪نٹ، اور تاریخ چھُ ونان مستقبل، مطلب تاریخ نہٕ کینٛہہ، یِم یہِ ہسا یہِ ایکسپٲرٹس چھِ، تِم چھِ ونان شاید یِنہٕ والٮ۪ن کینٛژن، مطلب، اتھ ہیٚکہِ واریاہ ٹایم تہِ لٔگِتھ۔ یہِ ہسا آسہِ، یُس ریڈ سی چھُ، یہِ گژھِ ریڈ سی یَس کُن یی یوٗرۍ، اور یہِ بنہِ بالکل، یُس سب کانٹِنٮ۪نٹ چھُ وٕنکیٚس، یہِ بنہِ افریقہُک اکھ حصہٕ، ہیٚکہِ بٔنِتھ سب کانٹِنٮ۪نٹُک حصہٕ اکھ۔ لا الہ الا اللہ۔ اور ییٚتہِ تہِ گژھِ تبدیلی، بٔڑۍ بٔڑۍ ہمالیہ کھۄتہٕ بٔڑۍ پہاڑ ہیٚکن وجوٗدس منٛز یِتھ۔ لا الہ الا اللہ۔ کُس چھُ بادشاہ کائناتُک؟ اللہ سبحانہ و تعالیٰ۔ اور سُہ کیٛاہ کران پنٕنۍ بادشاہتٕچ ذِکِر؟ ولم يتخذ ولدا۔ أمۍ بادشاہن، یُس عظیٖم تہٕ حقیٖقی بادشاہ چھُ اللہ، تٔمۍ چھُنہٕ کانٛہہ پنُن نیٚچوٗ بنوومُت کینٛہہ۔ ییٚتٮ۪ن کٕمن چھِ تھاپڑ؟ یہوٗدن تہٕ بیٚیہِ نصرانن۔ یہوٗد دوٚپ عزیر ابن اللہ، اور نصرانو کیٛاہ ووٚن؟ عیسیٰ ابن مریم هو ابن اللہ، نعوذ باللہ۔ اور سبحان اللہ، حدیث قدسی چھُ، رسول کریم صلی اللہ علیہ وسلم فرمو کہ قال اللہ تعالی، یہِ چھِ صحیح بخاری 4974 حدیث نمبر، فرمو، کذبنی ابن آدم، اللہ تعالیٰ چھُ ونان کہِ میٲنۍ بندن جُٹلووُس بہٕ، یعنی تٔمۍ زون اَپزور چھُ اللہ تعالیٰ، نعوذ باللہ۔ اور فرمون، ولم یکن لہ ذلک، مگر أمِس اوس نہٕ یہِ شایان شان، أمِس اوس نہٕ شوٗبُن یہِ کہِ أمِس پزِ ہا نہٕ یہِ میٲنِس بندس بہٕ پنُن اللہ تعالیٰ اَپزور قرار دیُن۔ وشتمنی، اور لیکھ کٔڑ مےٚ اللہ بندن، اللہ تعالیٰ دپان میٲنۍ بندن کٔڑ مےٚ لیکھ۔ ولم یکن لہ ذلک، یہِ تہِ اوس نہٕ أمۍ سٕنٛدِ خٲطرٕ شایان شان۔ یعنی أمِس نے پزِ ہا پننِس رۄبس، مطلب، لیکھ کڑٕنۍ، بدرد ونُن، شتم کرُن۔ اور امہِ پتہٕ کوٚر پانے رسول کریم صلی اللہ علیہ وسلمو بیان کہِ رۄب کیٛاہ چھُ ونان۔ فرماوان، فاما تکذیبہ ایای، ییٚلہِ کہِ زن یہِ میون بندٕ یُس رۄبس پننِس چھُ اپزور زانان، مےٚ رۄبس چھُ اپزور زانان، سُہ کیٛاہ چھُ أمۍ سُنٛد اپُز؟ فقولہ لن یعیدنی کما بدأنی۔ کہِ بندٕ چھُ ونان، ہے، سُہ کتہِ کرِ مےٚ بیٚیہِ اعادٕ میانہِ زندگی؟ یِتھ پٲٹھۍ بہٕ گۄڈٕ بنووُس تٔمۍ رۄبن، وۄنۍ ییٚلہِ بہٕ مرٕ، سوٗر گژھِ مےٚ، مےٚ کتہِ بنایہِ سُہ بیٚیہِ دُبارٕ؟ حساب کتاب، جنت جہنم، دُنیاہس منٛز کیٛاہ کوٚرُتھ، کیٛاہ نہٕ کوٚرُتھ، حلال حرام، یہِ نہ سا چھُ کِہیٖنۍ، یہِ ہسا چھُ نعوذ باللہ ٹر۔ کیٛازِ کُس ہیٚکہِ میانٮ۪ن أڑجن بوٗسیٖد گٔمتٮ۪ن پتہٕ بیٚیہِ دُبارٕ تخلیٖق اتھ دِتھ؟ دپان، ییٚلہِ بندٕ چھُنہ یہِ ونان، یہِ چھُ امہِ ساتہٕ کٔمِس زانان اپزور؟ اللہ سبحانہ و تعالیٰ ہس۔ اور فرمون، ولیس اول خلق باہون علی من اعادتی۔ دَپان، أمۍ چھُ رۄب نہٕ کٲشِر پٲٹھۍ اَسہِ یہِ سمجھاونہٕ خٲطرٕ وَنان۔ کیٛاہ سا گۄڈٕنِچ خلقت، ییٚلہِ نہٕ گۄڈٕنٮ۪تھ اوسُے نہٕ اِنسان، وجوٗدٕے اوس اِنسان، تَمہِ پَتہٕ بَنوو اللہ تعالیٰ ہَن اِنسان۔ تہٕ یُس پَتہٕ وۄنۍ رِپیٖٹ کَرِ رۄب أمِس بیٚیہِ بَناوُن، دۄیو منٛز کُس چھُ سہل؟ اگر چھُ رۄب سٕنٛدِ خٲطرٕ چھُ دۄنوَے ہِشی کَتھا، مگر اے اِنسان، ژٕے سونٛچ، ژےٚ وَنہوے 2 منٹ کے لیے، عقلہِ ہا پننہِ کٲم۔ ہتہٕ حض ییٚتٮ۪ن بَنایے دیوار کٲنٛسہِ شخصن، تَمہِ پَتہٕ حض دِژ یہِ کٔمۍ تام دٲرِتھ بۄن۔ تہٕ نہ حض وۄنۍ کھسہِ نہٕ تِژھ دیوار کِہیٖنۍ۔ سُہ دوٚپُن، سُہ چھُکھ تَتھ بٕے زِندَے چھُس، یِم چھِ مےٚ مٔزوٗرۍ تہِ پننی، مثال، بہٕ چھُس پانے سورُے، بہٕ دِمے بیٛاکھ کٔڑِتھ۔ ییٚمۍ پٔتِم لَب کٔڑ، سۄ ہیٚکہِ نہٕ تِژھٕے مٔزیٖد تہِ کٔڑِتھ۔ اے اِنسانا، ژٕ چھُے نہٕ عقلہِ یِوان کٲم، ییٚمۍ گۄڈٕنٮ۪تھ بَنوو اِنسان، ییٚلہِ نہٕ اِنسان اوس کِہیٖنۍ۔ اور تَمہِ کھۄتہٕ چھُنہ سہل تٔمِس رِپیٖٹٕے کَرُن، دوٚیمہِ لَٹہِ تَمہِ کھۄتہٕ تیُتھُے بَنایہِ۔ اور اِنسان، ژٕ کِتھ پٲٹھۍ چھُکھ سونٛچان کہِ رۄبَس، مطلب کہِ رۄب ہیٚکہِ نہٕ مےٚ مرنہٕ پَتہٕ دوبارٕ زِندٕ کٔرِتھ کِہیٖنۍ؟ اور فرمان رسول کریم صلی اللہ علیہ وسلم، یہِ اللہ تعالیٰ ہن فرمو، "وَأَمَّا شَتْمُهُ إِيَّايَ"، اور ییٚلہِ کہِ زَن أمِس میٲنِس بنٛدٕ سٕنٛز لیٚکھ کَڑٕنۍ، مےٚ اللہ تعالیٰ ہَس مُتعلق کیٛاہ چھُ کہِ فَقَوْلُهُ، ییٚلہِ بنٛدٕ چھُنہ وَنان، "اتَّخَذَ اللَّهُ وَلَدًا"، کہِ اللہ تعالیٰ ہَن بَنوو پَنُن نیٚچوٗ۔ عیسیٰ صٲبُن دیُتُس ناو، یا عزیر صٲب، یِم یہوٗد ٲسۍ وَنان، یہِ چھُ تٔمۍ سُنٛد نیٚچوٗ، فرماوان، "وَأَنَا الْأَحَدُ الصَّمَدُ"، بہٕ اللہ تعالیٰ چھُس کُن، اور الصمد، یعنی ییٚمِس یُس نہٕ محتاج چھُ، یُس نہٕ نیاز مند چھُ، یعنی کٲنٛسہِ ہُنٛد چھُس نہٕ بہٕ محتاج کِہیٖنۍ۔ أسۍ سٲری چھِ اِنڈِپٮ۪نڈنٹ، مگر رۄب کیٛاہ چھُ؟ أسۍ سٲری چھِ ڈِپٮ۪نڈنٹ، اللہ تعالیٰ کیٛاہ چھُ؟ اِنڈِپٮ۪نڈنٹ۔ یعنی رۄب چھُ صمد، صمد معنی گوٚو یُس اِنڈِپٮ۪نڈنٹ آسہِ، کٲنٛسہِ چھِنہٕ تٔمِس ضروٗرتٕے۔ اور تٔمۍ سٕنٛز چھِ اَسہِ سارنٕے ضروٗرت، أسۍ سٲری چھِ ضروٗرت مند۔ اور لم یلد، لم الد، رۄب دَپان، لم الد ولم اولد، نہ چھُ مے زٮ۪ورومُت کانٛہہ اور نہ چھُس بٕے بذاتِ خود زٮ۪وراونہٕ آمُت کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ۔ اور فرمان، ولم یکن لی کفوا احد، اور کانٛہہ چھُنہٕ مےٚ ہیوٗ کفو، یعنی مےٚ برابر۔ بس سبحان اللہ۔ ییٚتٮ۪ن چھِ تِمن لوٗکن تہِ، اور یِم مکٕکۍ قریش ٲسۍ، تِم کیٛاہ ٲسۍ وَنان؟ الملائکۃ بنات اللہ۔ عجیب العجاب۔ اَڑیو دوٚپ عیسیٰ صٲب چھُ نیٚچوٗ، اَڑیو دوٚپ عزیر صٲب چھُ اللہ تعالیٰ نیٚچوٗ۔ اور یِم مکٕکۍ قریش ٲسۍ، تِمو دوٚپ، ہتو ہُم روٗدۍ اَسہِ شیطٲنیَس منٛز پَتھٕے تہٕ أسۍ روزو نہٕ۔ تِمو تہِ لڑٲو ٹانٛگ شیطٲنیَس منٛز۔ تِمو دوٚپ، یِم اللہ تعالیٰ سٕنٛز یِم فرشتہٕ چھِنہ، جبریٖل و اسرافیل و میکال، نکیر، منکر، دوٚپُکھ، یِم سٲری چھِ رۄبہٕ سٕنٛزٕ نِچہِ، رۄبہٕ سٕنٛزٕ کورِ۔ الملائکۃ بنات اللہ، نعوذ باللہ۔ تِمو کوٚر ناو کیٛاہ؟ اور ییٚلہِ أسۍ وَنو نا ولد، ولد مٲنِتھ گوٚو نہٕ نیٚچوٗ یوت کینٛہہ، ولد ؤنِتھ گوٚو نیٚچوٗ تہِ تہٕ کوٗر تہِ۔ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ وَنان کہِ یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ سورہ یُس نساءٕچ آیت چھِ، یوصیکم اللہ فی اولادکم، اللہ تعالیٰ چھُ تۄہہِ تُہنٛدٮ۪ن اولادن مُتعلق وصیت کران۔ یہِ چھِ وراثتٕچ آیتن۔ مگر اولاد ؤنِتھ کیٛاہ چھُ مُراد؟ یہِ چھُنہٕ اَتٮ۪ن ولدُک جمع، ولد گوٚو لڑکہٕ تہٕ اولاد گٔے بوائز، نہ، اَتٮ۪ن چھُ ولد مُراد آسان لڑکہٕ تہِ تہٕ کورِ، یعنی یِم تۄہہِ شُرۍ چھِو، چاہے تۄہہِ مذکر چھِوا شُرۍ یا مؤنث چھِوا شُرۍ۔ یِتھَے پٲٹھۍ چھُ رۄبَن چھُنہٕ کانٛہہ نہ کوٗرٕے بنٲومٕژ پَنٕنۍ، اور رۄبَن نہ چھُ کانٛہہ پَنُن نیٚچوٗے بنوومُت۔ اور سبحان اللہ العظیم فرماوان، وخلق کل شیء، اور اللہ تعالیٰ ہن بنوو پرٛٮ۪تھ کانٛہہ چیٖز۔ یہِ کیٛازِ آو وننہٕ ییٚتھس رۄبن بنوو پرٛٮ۪تھ کانٛہہ چیٖز؟ گوٚو یہِ رۄبن بنوو پرٛٮ۪تھ کانٛہہ چیٖز، ییٚلہِ تِموٕے چیٖزو منٛز اللہ تعالیٰ ہس برونٛٹھ کنہِ کانٛہہ وۄنۍ عبادت تٔمۍ سٕے کرِ، تِمن چھُنہ عقلہِ ہُنٛد ژونٛگ گوٚمُت ژھٮ۪تہٕ۔ رۄب دوٚپُن، وخلق کل شیء، تٔمی اللہ تعالیٰ بنوو پرٛٮ۪تھ کانٛہہ چیٖز۔ گوٚو یِم آفتابس عبادت چھِ کران، آفتاب کٔمۍ بنوو؟ گوٚو آفتاب بناوان عبادت کرن والٮ۪و یِم آفتابس۔ تُہۍ مہٕ کٔرِو آفتابس عبادت کینٛہہ، تُہۍ کٔرِو آفتاب کِس بناون وٲلِس۔ طیب، ییٚمۍ انبیاء تہٕ رسول بنٲے، یِم وۄنۍ انبیاء تہٕ رسولن چھِ آز عبادت کران، تِمن چھِ، اے، تُہۍ کٔرِو مخلوقن نہٕ عبادت کینٛہہ، تُہۍ کٔرِو خالقہٕ سٕنٛز عبادت۔ یِم بزرگانِ دیٖنن چھِ اولیاء اللہ تعالیٰ سٕنٛدٮ۪ن قبرن کٕمن تام آسان، مطلب، سجدٕ ریزی کران۔ مثلاً، مثلاً، مثلاً۔ یعنی ییٚتہِ کینٛہہ رۄبس ورٲے مخلوقات چھِ، یِمن عبادت چھِ یِوان کرنہٕ، چاہے تِم رسول چھا، فرشتہٕ چھا، چاہے تِم صالحین چھا، چاہے تِم کُنہِ تہِ شکلہِ منٛز دُنیاہس منٛز چھا، آفتاب چھا، زٔمیٖن چھا، تارک چھا، یہِ ہسا یہِ، یِم تہِ چھِ تِم۔ وخلق کل شیء، ییٚتٮ۪ن چھُ اظہار کہِ یِمن تُہۍ عبادت چھِو رۄبس ورٲے کران، تِم کٔمۍ کٔرۍ پٲدٕ؟ تٔمی اللہ تعالیٰ۔ اور اوے چھُ بار بار اللہ تعالیٰ وَنان، بعضے نہ کہِ، "افلا یعقلون"، یعنی یِم چھِنہٕ عقلٕے تھاوان، یِم چھِ میانہِ نٕے بنٲومٕتٮ۪ن مۄردن۔ بزرگانِ دیٖنو منٛز اوس کانٛہہ بُزرگ، سُے گوٚو ییٚمہِ دُنیا اور تَمہِ پتہٕ تٔمۍ سٕنٛز عبادت کران۔ رۄب دوٚپُن، "وخلق کل شیء فقدرہ تقدیرا"۔ اور تَمہِ پتہٕ کوٚر اکھ اللہ تعالیٰ ہن اندازٕ۔ کیٛاہ کوٚرُن؟ اور سٮ۪ٹھاہ رُت اندازٕ کوٚر، یعنی اکھ اندازہ کوٚر اللہ تعالیٰ ہن۔ تہِ کیٛاہ مُراد چھُ اندازٕ؟ تقدیٖر۔ قدر یقدر تقدیرا، یعنی اکھ اندازٕ کوٚر اللہ سبحانہ و تعالیٰ ہن۔ تہِ کیٛاہ مُراد چھُ؟ أي أنه جعل لكل شيء تقديرا محددا۔ پرٛٮ۪تھ کُنہِ چیٖزس کوٚر اللہ تعالیٰ ہن کیٛاہ؟ اکھ لِمِٹِڈ زمانہٕ عطا، اکھ لِمِٹِڈ شکل و صورت عطا۔ فليس هناك شيء في الكون، دپان کائناتس منٛز چھُنہٕ سُہ کانٛہہ چیٖز، لۄکٹہِ کھۄتہٕ لۄکُٹ یا بڑِ کھۄتہٕ بوٚڑ، وجد عبثا أو بدون غاية۔ تتھ چھِ زور یِکُن، انشاءاللہ افطارٕچ تیٲری گژھان، اسہِ چھُ کمٕے وقت انشاءاللہ اختتامس۔ دپان کائناتس منٛز چھُنہٕ سُہ کانٛہہ چیٖز لبنہٕ یِوان یتھ نہٕ کانٛہہ مقصد آسہِ بناونس اندر، یتھ نہٕ کانٛہہ مُراد آسہِ رۄب سٕنٛدِ طرفہٕ بناونس اندر۔ بل كل شيء موضوع بحكمته۔ دپان یُس چیٖز ییٚتٮ۪ن چھُنا، آفتاب کتٮ۪ن چھُ، زٔمیٖن کتٮ۪ن چھِ، تُہۍ کتٮ۪ن چھِو زامٕتۍ؟ تُہۍ، اسہِ منٛز چھِ کۭتیاہ زبردست، بہٕ گوٚژھ آسُن مکہ پاک زامُت، مگر تُہۍ ییٚتٮ۪ن، یہِ پہاڑ ییٚتٮ۪ن اللہ تعالیٰ ہن تھوٚومُت چھُنا، أمِس پہاڑس شوٗبیا کتٮ۪ن آسُن؟ کانٛہہ نہٕ مطلب، یِم ٲسۍ پہاڑ ہتھ کھنٛڈ، یِم ٲسۍ دِنۍ دٲرِتھ یِکُن تہٕ دِتِن دٲرِتھ، یُس ییٚتٮ۪ن پتہٕ بیوٗٹھ تتٮ۪ن۔ نہ، نہ، نہ۔ پرٛٮ۪تھ کُنہِ چیٖزٕچ افٲدیت چھِ، یُس ییٚتٮ۪ن چھُنا اللہ تعالیٰ ہن بنوومُت، تٔمِس کۭژاہ وقت دیُتُن۔ أسۍ چھِ اِنسان، اَسہِ کوٗتاہ قد چھُ، مےٚ کوٗتاہ چھُ تھزر، مےٚ کوٗتاہ چھُ ژھۄچر، مےٚ کۭژاہ چھِ وٲنٛس، یہِ سورُے چھُ بحکمة عظیمة، اکھ عظیٖم حکمت سان، وتقدیر دقیق، اور دقیق، سُہ ماینیوٹ اندازُک انداز چھُ اللہ تعالیٰ ہن منٛز فِٹ تھوٚومُت کٔرِتھ، اور من حیث الحجم والوظیفہ، یۄس میٲنۍ جسمٕچ مطلب بناوٹ چھِ، میون حجم چھُ، میون مطلب قد چھُ، پرٛٮ۪تھ کُنہِ پہاڑُک قد چھُ، پرٛٮ۪تھ کُنہِ زٔمیٖنہِ ٹُکرُک انداز چھُ، کۄس زٔمیٖن کۄس پھل چھِ ہٮ۪کان اُگنٲیِتھ، کتٮ۪ن چھُنہٕ نہ حض ییٚتٮ۪ن ہیٚکن نہٕ یِم پھل بٔنِتھ کِہیٖنۍ۔ فرمان، یہِ سورُے چھُ اللہ سبحانہ و تعالیٰ ہن اَکہِ حکمت سۭتۍ بنوومُت۔ اوے چھِ ونان وٲلۍ ونان، ربنا ما خلقت هذا باطلا۔ اے رۄبا، ژےٚ چھُتھ نہٕ یہِ کانٛہہ تہِ چیٖز بنوومُت فضوٗل کینٛہہ۔ أسۍ چھِنہ پتہٕ وَنان، ژٕ کیٛازِ دَپان، مےٚ دوٚپ ٹایم پاسا کرو۔ تۄہہِ تہِ بہٕ چھُس ٹایم پاس کران، مگر رب العالمیٖنن چھُنہٕ کانٛہہ مخلوٗق کائنات منٛز بنوومُت یُس نہ فضوٗل، اَتہِ اوس وۄنۍ کِہیٖنۍ، یِمے ہُرے دانہٕ پوشہِ دِتھ وۄنۍ دٲرِتھ تہٕ یِمن بنہِ وۄنۍ یِم مٔہۍ پٔہۍ۔ Not that. کانٛہہ چیٖز چھُنہٕ رۄبن فضوٗل کائناتس منٛز بنوومُت کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ حکمت سان۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے عظیٖم قرآن مجیٖد کِس فہمس اندر دٲخل، قرآن مجیٖد کِس اہم فہمس اندر تھٲیِن اَسہِ ملوث۔ آمین یا رب العالمین۔ تہٕ سوال ترٛےٚ چھِ ماشاء اللہ، یِم روزن، ٲسۍ زیو تِم سوال ترٛےٚ کِہیٖنۍ، یِم روزن برونٛہہ کُن تہِ۔ ماشاء اللہ تبارک اللہ۔ گوٚو 30 عطرِ بوتلہٕ چھِ ماشاء اللہ، یہِ ہسا یہِ۔ اچھا، ٹایم کم کوٗتاہ چھُ؟ اچھا، 2 منٹ چھِ۔ مےٚ کوٗتاہ، 33 چھُ شاید۔ چلو، انشاءاللہ، اللہ تعالیٰ چھُ دعا کران۔ اَسہِ چھِ واریاہ حض یِتھ پٲٹھۍ أسۍ زَن چھِنہ سُہ افطار خٲطرٕ چھِ أسۍ واریاہ یِم معاونت کران۔ اللہ تعالیٰ چھُ دعا کران کہِ یا رب، یہِ افطار کرناوَن والٮ۪ن افطار کرناوُن کٔرۍزیو قبوٗل۔ یا رب، سون روزٕ تھٲیزیو قبوٗل۔ یا رب، اَسہِ کٔرِو ہدایت اور مسجد منتظمیٖنن، انتظام کرن والٮ۪ن، یِمن خادمن، رب، یِمن تھٲیزیو جنتس اندر جاے، اَسہِ سارنٕے سان۔ آمین یا رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔